بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو دِلدار بوزن والیو، نریندر مودی سٕنٛدِس قیادتس منٛز چھِ بی جے پی بھارتس منٛز مذہبی انتہا پسندی تہٕ دہشت گردی ۂر دِنہِ لٔجمٕژ۔ مودی حکوٗمتٕچہِ سرپرستی منٛز چھِ ہندوتوا نظریہس پوچھر دِنہٕ یِوان۔ بی جے پی تہٕ ہند انتہا پسند جمٲژن ہُنٛد مذہبی دہشت گردی سۭتۍ تعلق واسطہٕ ہرگاہ سٮ۪ٹھاہ سرٛوٚن تہٕ پرٛون چھُ، تاہم بھارتس منٛز ہند انتہا پسندی ہٕنٛز اصلیت سپٕز تَمہِ وِزِ عیاں، ییٚلہِ سنہٕ 2001 منٛز گجراتس منٛز مُسلمانن ہٕنٛدِ قتل عام کرنہٕ پتہٕ نریندر مودی ہند انتہا پسندن ہُنٛد ہیرو بنیوو۔ سنہٕ 2014 منٛز نریندر مودی سٕنٛدِ وزیر اعظم بننہٕ پتہٕ آو آر ایس ایس کِس ہندو نسلی بالادستی ہٕنٛدِس ہندوتوا نظریہس تحت بھارت اکھ مہا ہندو دیش بناونٕچ باضٲبطہٕ یچھ منصوبہٕ بندی کرنہٕ۔ تمہِ باپتھ آو قانوٗن تٲنۍ ہند انتہا پسندن ہٕنٛدٮ۪ن اتھن منٛز دِنہٕ تہٕ سۭتی آیہِ ہند مذہب مُطٲبق گایہِ ہٕنٛدِ تقدس چہِ تحفظہٕ باپتھ ہند انتہا پسندن ہٕنٛدۍ گو رکشک گروپ تہِ قٲیِم کرنہٕ، یِم بھارتس منٛز گایہِ ہٕنٛدِ تحفظہٕ باپتھ بھارتی مُسلمانن مُختٔلِف حیٖلن بہانن تحت ہجوٗمی تشددُک نشانہٕ بنٲوِتھ خوفزدٕ کرنہِ لٔگۍ۔ مُدعا تہٕ مقصد چھُ بھارتس منٛز مُسلمانن سان تمام مذہبی اقلیتن یہِ ژینوٕنۍ دِنۍ زِ بھارتس منٛز چلہِ ہندو اکثریتٕچ مرضی تہٕ ہندو اکثریت یِم تہِ قانوٗن بناوِ، بھارتی مُسلمانن تہٕ مابٲقی اقلیتن پٮ۪ن ہندو اکثریتٕکۍ یِم قانوٗن تسلیٖم کرٕنۍ، چاہے ہندو اکثریتٕکۍ بناونہٕ آمٕتۍ یِم قانوٗن غٲر جمہوٗری تہٕ غٲر انسٲنی تہِ کیازِ آسن نہٕ۔ بھارتی مُسلمان عذاب و عتابٕکۍ شکار بناونہٕ تہٕ بھارتی مُسلمانن ہٕنٛز بھارتہٕ منٛز بے دخلی باپتھ ییٚتہِ سٹیزن امینڈمنٹ ایکٹ ہیوٗ متنازعہ قانوٗن بناونہٕ آو، تتہِ آو مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز بھارتہٕ نِش بیوٚن تہٕ الگ خصوٗصی حیثیت اکہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام کِنۍ ختم کرنہٕ۔ مُدعا تہٕ مقصد چھُ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نہ صرف کٲشرٮ۪ن مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کرٕنۍ، بلکہِ مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد اسلٲمی کلچر تٲنۍ انڈینائز کرُن۔ ییٚلہِ زن بھارتٕچ اعلیٰ عدلیہ، بھارتس منٛز گودی میڈیا، بھارتُک فوج تہٕ مابٲقی سرکٲرۍ ادارٕ تٲنۍ چھِ نریندر مودی سٕنٛزِ قیادتس منٛز بی جے پی کِس ہندوتوا ایجنڈس پوچھر دِنہٕ کٮ۪ن یچھ اقداماتن بھرپوٗر تحفظ فراہم کران۔ سنگھ پریوار انتہا پسندن چھِ آر ایس ایسُک ہندو مذہبی بالادستی ہُنٛد ہندوتوا نظریہ بھارتس منٛز عملاونہٕ باپتھ کھُلہٕ ڈیٖل دِنہٕ آمٕژ۔ از یُس تہِ بھارتس منٛز مودی سٕنٛدٮ۪ن یِمن یچھ اقداماتن ہٕنٛز مخالفت کران چھُ، سُہ چھُ دگمارُک نشانہٕ بنٲوِتھ قومی غدار تہٕ دیش دروہی قرار دِنہٕ یِوان۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجٕچ قتل و غارت گری تہٕ کٲشِرۍ مُسلمان ژٲرۍ ژٲرۍ قتل کرٕنۍ چھِ مودی حکوٗمتٕچ مُسلمان دُشمنی تہٕ ہند انتہا پسندی ہٕنٛز نٔنۍ مثال۔ اقوام عالمس پزِ بھارتس منٛز بڑوٕنۍ امہِ ہندو مذہبی انتہا پسندی تہٕ دہشت گردی ہُنٛد فی الفور نوٹس ہٮ۪تھ مودی حکوٗمتہٕ کِس ہندوتوا یچھ منصوٗبس روٚٹ کرنہٕ باپتھ فی الفور عملی اقدامات کرٕنۍ۔ یہِ اوس أزیُک خاص تبصرٕ۔ دِیِو مےٚ اجازت، پنُن تھٲیزیو خیال۔ خۄدایَس حوالہٕ۔